أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسوله الأمين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. اَسہِ برونٛہہ کَنہِ چھِ مادہ، یہِ چھُ شرح اصول فی التفسیر، شیخ العلامہ محمد ابن صالح العثیمین رحمۃ اللہ علیہ، اور اَمِچ شرح چھِ اَسہِ تہذیب ناوٕچ، یہِ چھِ شیخ ہیثم بن محمد سرحان۔ تہٕ فی الحال ٲس اَسہِ بحث چلان، یُس زَن صاحبِ کتابن، یُس مصنف رحمہ اللہ تعالیٰ ہن قرآنِ کریٖمٕکۍ یِم اوصاف مختلف بیان کٔرۍ تہٕ مختلف آیاتن اندر، تہٕ یِہوٚے بحث ٲس اَسہِ فی الحال چلان۔ اَتھ منٛز سپدایے اَسہِ پٔتمہِ پھِرِ السبع المثاني هي الفاتحة، یُس یہِ بحث ٲس، یِتھَے کٔنۍ یا سورہ فاتحہٕکۍ یِم زَن بعض کینٛہہ ناو چھِ، تَتھ پٮ۪ٹھ گٔیے کلام۔ اَمہِ پَتہٕ وٕچھے اَسہِ کہِ وصف الله القرآن بالعظمة، اللہ تعالیٰ ہن ہسا کوٚر قرآنِ کریٖمُک وصف بیان کَمہِ سۭتۍ؟ عظمت سۭتۍ ہسا کوٚر اللہ تعالیٰ ہن اَمیُک وصف بیان۔ اور اَمہِ پَتہٕ وٕچھ اَسہِ کہِ ییٚلہِ أسۍ قرآنٕچ عظمت وٕچھو، اَمہِ تَل چھِ اَسہِ یہِ معنی تَران سمجھ، قرآن کہِ عظمت تَل چھِ اَسہِ یہِ معنی تَران سمجھ، اَکھ ہسا چھِ تعظیم القرآن بنفسه، بیٛاکھ گوٚو کہِ یُس نفر ہسا قرآنِ کریٖمَس مضبوٗطی سان تھپھ تھایہِ، یہِ کیٛاہ لَبہِ؟ یہِ لَبہِ عظمت تہِ، یہِ لَبہِ عزت تہِ۔ اور حتیٰ کہِ اَمہِ قرآنُک غلبہٕ ہسا گژھِ پَتہٕ بیٚکِس پٮ۪ٹھ تہِ پَتہٕ۔ اور اُمت ہسا چھِ اَمِچ گواہ کہِ یِمو اشخاصو تہِ قرآنِ کریٖمَس سۭتۍ پَنُن پان مضبوٗط تھوٚو، تِمو ہسا کوٚر پَنُن غلبہٕ حٲصِل باقیَن اشخاصَن پٮ۪ٹھ۔ ٹھیٖک چھِ حظ؟ تہٕ وٕچھ اَسہِ یَتھ جایہِ، یہِ تہِ پوٚر اَسہِ، كتاب أنزلناه إليك مبارك ليدبروا آياته وليتذكر أولو الألباب۔ اَمِچ بحث تہِ کٔر اَسہِ بیان کہِ مُبارک کَمہِ اعتبار چھِ تہٕ اور اَمِچ حکمت کیٛازِ آیہِ، اَمِچ نٲزِل گژھنٕچ حکمت کیٛاہ چھِ۔ تہٕ آز چھِ اَسہِ یَتھ جایہِ معنى كون القرآن الكريم كتابا۔ معنى كون القرآن الكريم كتابا أنه مكتوب في اللوح المحفوظ، في المصحف، في الصحف، في المصاحف۔ یعنی وۄنۍ وٕچھو أسۍ کہِ قرآنِ کریٖمُک یہِ معنی کہِ یہِ ہسا چھِ کِتاب، مطلب یہِ ہسا چھِ لیکھنہٕ آمٕژ، مکتوب، لکھی گئی ہے، درج کی گئی ہے تین چیزوں میں۔ اکھ چھِ أسۍ وٕچھان قرآنِ کریٖمَس اندر آو یہِ بیان کرنہٕ کہِ یہِ قرآن ہسا چھِ لوحِ محفوٗظَس اندر۔ بیٛاکھ چھِ أسۍ وٕچھان، یہِ ہسا چھِ صحفن اندر۔ بیٛاکھ ٹرم آمٕژ استعمال کرنہٕ، مصاحف۔ تہٕ یِمن ترٛٮ۪ن نِش کیٛاہ چھُ مُراد؟ شیخ ہیثم صٲب وَنان، ییٚلہِ أسۍ وَنو اللوح المحفوظ، ییٚلہِ أسۍ وَنو قرآن ہسا چھِ لوحِ محفوٗظس اندر، اَمیُک مطلب کیٛاہ گوٚو؟ في الملأ الأعلى۔ في الملأ الأعلى۔ ملأ الاعلیٰ کَتھ چھِ أسۍ وَنان؟ یعنی اعلیٰ تریٖن یُس مقام چھُ آسمانن اندر، اعلیٰ تریٖن مقام، یُس زن فرشتن ہُنٛد جماعت چھِ تتہِ لبنہٕ یِوان ملأ الاعلیٰ ہس اندر، تہٕ تتہِ ہسا چھُ لوحِ محفوٗظس اندر اللہ تعالیٰ ہن یہِ مکتوٗب تھوٚومُت، یعنی لیکھِتھ۔ گوٚو یہِ اکھ معنی۔ دوٚیِم، ییٚلہِ أسۍ وَنو صحف، صحف کتھ معناہس اندر چھِ؟ یعنی یہِ ہسا چھِ صحیفن اندر، التي بأيدي السفرة كرام بررة۔ یعنی تِمن فرشتن ہٕنٛدٮ۪ن اتھن اندر ہسا چھِ یِم سفرۃ الکرام بررہ چھِ، یِم سفرۃ الکرام بررہ چھِ۔ سفرۃ الکرام بررہ مطلب کیٛاہ گوٚو؟ یِم ہسا معزز چھِ، نیکوکار، اکرام وٲلۍ فرشتہٕ چھِ، تِمن ہٕنٛدٮ۪ن اتھن اندر ہسا چھِ یہِ۔ چھِ حظ ٹھیٖک؟ گوٚو تتھ آو وننہٕ صحف۔ امہِ پتہٕ ییٚلہِ أسۍ ونان چھِ مصاحف یا مصحف، فرموو التي بين أيدينا۔ صحف چھِ ونان کتھ؟ قرآنس۔ یُس زن سانٮ۪ن اتھن اندر چھُ وٕنکیٚنس، یُس سانٮ۪ن اتھن اندر چھُ، تتھ چھِ أسۍ ونان مصحف یا مصاحف۔ ٹھیٖک چھا؟ امہِ پتہٕ ونان فاتبعوه واتقوا لعلكم ترحمون۔ پتہٕ چھِ بیٛاکھ اکھ آیت یُس زن یِمو یتھ جایہِ أنۍ کہِ اللہ تعالیٰ ہسا چھُ ونان تُہۍ کٔرِو امِچ اتباع اور کھوژِو اللہ تعالیٰ ہس، لعلكم ترحمون، تاکہِ تۄہہِ پٮ۪ٹھ یی رحم کرنہٕ۔ وۄنۍ شیخ ہیثم صٲب اتھ یعنی تھوڑا وضاحت کران بیان۔ فرموو امیُک مطلب کیٛاہ گوٚو یتھ جایہِ کہِ فاتبعوه، فاتبعوه معنی گوٚو اتباع، یعنی الاتباع کمِچ؟ الاتباع فرع معرفة المعنى۔ الاتباع، شاباش، الاتباع فرع معرفة المعنى۔ الاتباع یعنی اتباع، پیروی ہُنٛد یُس دار و مدار چھُ، اتباعُک یُس دار و مدار چھُ، سُہ کتھ پٮ۪ٹھ چھُ؟ سُہ چھُ معنی ہٕنٛدِس معرفتس پٮ۪ٹھ۔ یعنی لفظُک یُس معنی چھُ نا، کُنہِ لفظُک معنی، تمِچ معرفت یُس زن چھِ، تمہِ کِس معرفتس پٮ۪ٹھ چھِ اتباعُک دار و مدار۔ مطلب گوٚو، تُہۍ کر کٔرِو اتباع؟ ییٚلہِ ژےٚ لفظ تٔری سمجھ، ییٚلہِ ژےٚ تَمِچ معرفت ٲسی، تَمہِ کٮ۪ن الفاظن ہُنٛد معنی ٲسی پَے، تیٚلے کَرَکھ ژٕ اتباع۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ وَنان، فترجع إلى قوله، دَپان یہِ نُقطہٕ ہسا چھُ لوٹان اللہ تعالیٰ سٕنٛدِس یَتھ فرمانَس کُن، ليدبروا آياته، کہِ تاکہِ یِم کَرَن اللہ تعالیٰ سٕنٛدِ آیاتَن پٮ۪ٹھ غور و فکر۔ ٹھیٖک چھا؟ گوٚو ییٚلہِ آیاتَن پٮ۪ٹھ غور و فکر یی کرنہٕ، تیٚلہِ کیٛاہ کرِ نفر؟ یہِ کرِ اتباع، کرِ نا؟ پتہٕ وَنان، وليتذكر أولو الألباب، یِم عقل وٲلۍ چھِ تِم کرن اَمہِ نِش نصیحت حٲصِل۔ کر کرن؟ ییٚلہِ تِم غور و فکر کرن، تیٚلے ہٮ۪کن تِم اَمہِ نِش پتہٕ نصیحت حٲصِل کٔرِتھ۔ دوٚیِم لفظ چھُ واتقوا۔ یُس لفظ اوٚن نا ییٚتہِ رۄبن واتقوا، دَپان حذف المفعول۔ واتقوا پتہٕ اوس مفعول، سُہ آو حذف کرنہٕ۔ مفعول کیٛاہ اوس؟ وتقديره اتقوا مخالفته، یعنی تُہۍ کھوژِو اللہ تعالیٰ سٕنٛدِس مخالفتس۔ رۄب سٕنٛز مخالفت مہٕ کٔرِو۔ کتھ چھُ تران سمجھ؟ گوٚو یُس رۄبُن ییٚتہِ ووٚن نا، فاتبعوه، تُہۍ کٔرِو تٔمۍ سٕنٛز اتباع، واتقوا مخالفته، تُہۍ کھوژِو تٔمۍ سٕنٛز مخالفت کرنس۔ پتہٕ وَنان، وهي ضد الاتباع، اور مخالفت کیٛاہ چھِ؟ اتباع ضد۔ گوٚو گۄڈٕنیتھ ووٚن رۄبن اتباع کٔرِو، پتہٕ کیٛاہ ووٚنُن؟ واتقوا۔ رۄبن ووٚن نہٕ مخالفت کٔرِو ڈایریکٹ، مخالفت چھِ محذوف۔ گوٚو اَمہِ پتہٕ کیٛاہ معنی چھُ اَسہِ تیٚلہِ؟ یہِ ہسا چھُ وننہٕ یِوان یتھ جایہِ کہِ مخالفت کرنس کھوژِو، ٹھیٖک؟ اَمہِ پتہٕ وَنان، فيشمل كل شرائع القرآن، اور اتھ اندر ہسا چھِ قرآنٕکۍ یِم تہِ شرایع چھِ، یِم تہِ چیٖز چھِ، تِم ہسا چھِ اتھ اندر شٲمِل۔ مطلب گوٚو، قرآنس اندر یتھ جایہِ تہِ اَسہِ وننہٕ آو یِم چیٖز، تِم چھِ اتھ منٛز شٲمِل۔ اَمہِ پتہٕ چھِ وَنان لعلكم، یُس وۄنۍ رۄبن ووٚن لعلكم، لعل معنی کیٛاہ گوٚو؟ شاید، ممکن ہسا چھِ۔ لعل تأتي في اللغة للترجي والتعطيل۔ عربی زبانہِ اندر چھِ یِوان یہِ کمن معنن اندر؟ یہِ چھِ ترجی ہٕنٛدِس معنس منٛز یِوان۔ ترجی گٔے اُمید، یا تعلیل، علت کِس معنس اندر، یا اشفاق۔ اشفاق کیٛاہ گوٚو؟ خوف کِس معنس منٛز۔ ییٚتہِ چھُنہٕ اشفاق یِمو ووٚنمُت کِہیٖنۍ۔ پتہٕ وَنان، وهي هنا للتعليل۔ شیخ ہیثم وَنان، یَتھ جایہِ ہسا چھُ رۄبن اوٚنمُت یہِ تعلیل خٲطرٕ، ترجی خٲطرٕ نہٕ، یعنی علت بیان کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ ہن اوٚنمُت، سبب بیان کرنہٕ خٲطرٕ اوٚنمُت۔ لعلكم، مطلب مراد کیٛاہ چھِ یَتھ جایہِ؟ یعنی مراد چھِ یَتھ جایہِ علت چھِ یِوان یہِ بیان کرنہٕ یا سبب چھِ یِوان یہِ بیان کرنہٕ کہِ اگر نہٕ تُہۍ کٔرِو، اگر نہٕ تُہۍ یِم چیٖز کٔرِو، تیٚلہِ یی نہٕ تۄہہِ پٮ۪ٹھ رحم کرنہٕ۔ گوٚو اگر یہِ تُہۍ کٔرِو، تیٚلہِ یی تۄہہِ پٮ۪ٹھ۔ گوٚو اَمیُک سبب کیٛاہ چھُ؟ رحمُک سبب چھُ تیٚلہِ، ییٚلہِ تُہۍ کیٛاہ کٔرِو؟ اتباع اور مخالفت نِش بٔچِو۔ پتہٕ وَنان، لأن الله لا يعسر عليه شيء۔ دَپان، اللہ تعالیٰ ہَس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ چیٖز مُشکِل کِہیٖنۍ۔ اَمہِ پتہٕ چھِ وَنان ترحمون۔ یُس لفظ ترحمون آو، دَپان، أضمر الراحم۔ اَتھ منٛز ہسا آو مُضمر تھاونہٕ، چھُپِتھ تھاونہٕ راحم۔ راحم مطلب رحم کرنے والا۔ یہِ چھُ یَتھ جایہِ مجہوٗل صیغہٕ۔ کیٛاہ چھُ یہِ؟ یہِ چھُ مجہوٗل صیغہٕ۔ ترحمون، تم پر رحم کیا جائے گا، تم پر رحم کیا جاتا ہے یا رحم کیا جائے گا۔ یعنی امید ہے، یا وَنو أسۍ کہِ، لعل، شاید کہ تم پر رحم کیا جائے گا۔ گوٚو اَتھ منٛز کیٛاہ چھُ؟ رحم کرن وول کیٛاہ چھُ اَتھ منٛز؟ سُہ چھُ آمُت مُضمر تھاونہٕ، مُضمر گوٚو چھُپِتھ۔ والفاعل يحذف للعلم به۔ یعنی یُس فاعل چھُ رحم کرن وول، سُہ چھُ حذف آمُت۔ کیٛازِ؟ اَسہِ چھِ پَے سُہ کُس چھُ۔ سُہ کُس چھُ؟ پتہٕ وَنان، والفاعل هنا هو الله۔ یَتھ آیتہِ منٛز یُس فاعل چھُ، سُہ چھُ اللہ تعالیٰ۔ أو لإفادة العموم۔ دَپان، اگر أسۍ کُنہِ ساتہٕ وٕچھان چھِ، فاعل ہسا چھُ آمُت تھاونہٕ حذف، یہِ چھُ اَسہِ عموٗمُک فٲیدٕ تہِ دِوان۔ کُنہِ ساتہٕ دِیہِ اَسہِ یہِ کَمیُک فٲیدٕ؟ عموٗمُک فٲیدٕ۔ فيكون المعنى من رحمه الله يسر له۔ دَپان، اَمیُک معنی نیرِ اَسہِ یہِ تیٚلہِ کہِ ییٚمِس اللہ تعالیٰ رحم کرِ، تٔمِس خٲطرٕ چھُ اللہ تعالیٰ آسان بناوان۔ من يرحمه من الخلق۔ کیٛاہ چھُس اللہ آسان بناوان؟ کہِ مخلوقاتو منٛز چھِ کینٛہہ اشخاص تِم پتہٕ پٲدٕ گژھان، یِم زن أمِس پٮ۪ٹھ رحم کران چھِ۔ کتھ ترا سمجھ کِنہٕ نہ؟ ہاں؟ کیٛاہ گوٚو؟ اللہ تعالیٰ چھُ أمِس آسٲنی کران۔ مطلب، یتھ آیتس منٛز کیٛاہ چھُ معنی امہِ نِش مُراد؟ یعنی اگر أسۍ امہِ اعتبار نِمو، مطلب کہِ شاید کہِ اللہ تعالیٰ کرِ تۄہہِ پٮ۪ٹھ رحم۔ گوٚو، ییٚلہِ اللہ تعالیٰ سُنٛد رحم کرنُک معاملہٕ چھُنہٕ حظ آسان، یہِ چھُنہٕ یُتُے یوت آسان کہِ اللہ تعالیٰ کرِ پانَے یوت أمِس پٮ۪ٹھ رحم۔ اللہ تعالیٰ چھُ مخلوقاتو منٛز تہِ کینٛہہ افراد پٲدٕ کران، یِم أمِس پٮ۪ٹھ رحم کران چھِ۔ گوٚو، یِہوٚے گوٚو حقیٖقی رحم، کہِ رۄب چھُ پانہٕ تہِ رحم کران اور لوٗکن تہِ چھُ تیار کران، تُہۍ کٔرِو أمِس پٮ۪ٹھ رحم۔ اچھا، تَمہِ پتہٕ، فیکون مرحوما من اللہ ومن الخلق۔ گوٚو، یہِ نفر چھُ پتہٕ دۄیو طرفو بنان مرحوم، رحم شُدہ۔ اکھ چھُ أمِس رۄب سٕنٛدِ طرفہٕ تہِ رحم برسان، بیٚیہِ گوٚو اَتہِ ننان اَمہِ آیتہِ تل، یُس نفر اتباع کرِ اور مخالفت کرِ نہٕ۔ اتباع کرِ، مخالفت کرِ نہٕ، أمِس پٮ۪ٹھ کرِ اللہ تعالیٰ تہِ رحم، أمِس پٮ۪ٹھ کرن انسان تہِ رحم۔ مسلہٕ چھا کلیئر گژھان؟ مگر أسۍ چھِ وٕچھان بعض اوقات یُس یہِ اتباع کرن وول آسان چھُ، أمِس ہسا چھِ لوٗکھ دُتکاران، مگر یہِ چھُ آسان فار ٹایم بیٖنگ، یہِ چھُنہٕ ہمیشہِ آسان۔ وقت چھُ واتان، یِم لوٗکھ تہِ چھِ پتہٕ أمِس اَکہِ دۄہ ایٚکسیپٹ کران، مگر ٹایم چھُ آسان گوٚمُت أسۍ پھِرِ۔ یِم لوٗکھ أمِس نۄقصان چھِنہ واتناوان، تِم لوٗکھ تہِ چھِ پتہٕ مجبوٗر گژھان، تِہنٛدٮ۪ن دِلن منٛز تہِ چھِ أمِس مُتعلق کیٛاہ رحمتُک پہلو گژھان۔ چھُنہ تۄہہِ پَیی، قرآنُک یا احادیثن ہُنٛد مُطالعہ کٔرِتھ، تَتہِ چھِ یِہوٚے نَنان، ییٚمِس سۭتۍ رۄب محبت کران چھِ، تِم پَتہٕ چھِ وَنان فرشتن کہِ أمِس سۭتۍ کٔرِو تُہۍ محبت۔ پَتہٕ چھِ وَنان جبریٖل علیہ السلام، ژٕ تہِ کر أمِس سۭتۍ محبت۔ پَتہٕ چھُ جبریٖل علیہ الصلوۃ والسلام وَنان کہِ پَتہٕ ہسا چھِ یہِ اِنسٲنی دِلن منٛز أمۍ سُنٛد کیٛاہ یِوان ترٛاونہٕ؟ محبت یِوان ترٛاونہٕ۔ بہرحال، اَمہِ پَتہٕ وَنان، "إنه لقرآن كريم"، یُس اَسہِ بیٚکِس آیتہِ منٛز بیٛاکھ نُقطہٕ اَنان، "إنه لقرآن كريم"، کہِ یہِ ہسا چھُ قرآنِ کریٖم۔ قرآنِ کریٖم مطلب گوٚو بُلند مرتبہٕ وول۔ کریٖم، بُلند مرتبہٕ وول۔ فرماوان، "مؤكدة بثلاث مؤكدات"۔ دَپان، کُنہِ ساتہٕ چھِ أسۍ وٕچھان، اَمہِ قٕسمٕچ یُس آیت چھِنہ آسان، اَکھ گٔے یہِ آیت، یا یِتھَے کٔنۍ بیٚیہِ تہِ وٕچھو أسۍ کینٛہہ آیتہٕ، تِمَن منٛز چھِ آسان تاکیٖد آمژٕ، ترٛےٚ تاکیٖد اَکے ساتہٕ جمع کرنہٕ۔ یِتھ کٔنۍ یہِ آیت چھِ، اَتھ منٛز تہِ چھِ تاکیٖد آمٕتۍ جمع کرنہٕ پٮ۪ٹھن پٮ۪ٹھ۔ اور کُنہِ ساتہٕ چھِ أسۍ وٕچھان، اَکے ساتہٕ ترٛےٚ تاکیٖد ہسا چھِ بار بار، یعنی پٮ۪ٹھن پٮ۪ٹھ آمژٕ جمع کرنہٕ۔ جیسے کہِ القسم، قسم چھُ آمُت کھٮ۪نہٕ۔ جیسے اللہ تعالیٰ وَنان، "فلا أقسم بمواقع النجوم، فلا أقسم بمواقع النجوم"۔ اللہ تعالیٰ کھٮ۪وان قسم کہِ بہٕ ہسا چھُس قسم کھٮ۪وان یِم زَن ستارن ہٕنٛدۍ یِم مقامات چھِ، ستارن ہٕنٛز یِم زَن جایہِ چھِ، تارکن ہٕنٛز یِم زَن جایہِ چھِ، بہٕ ہسا چھُس تِمن ہٕنٛز کیٛاہ کھٮ۪وان؟ قسم۔ قسم کتھ چیٖزس پٮ۪ٹھ دلالت کران؟ تاکیٖدس پٮ۪ٹھ۔ چھا ٹھیٖک؟ گوٚو اکھ۔ پتہٕ وَنان، "ولا هنا للتنبيه"، یُس اتھ آمُت چھُنا، یعنی فلا، یُس یتھ آیتس منٛز لا چھُ آمُت، یہِ چھُ تنبیہ خٲطرٕ، یہِ چھُنہٕ نفی خٲطرٕ، "وليست نافية"۔ توٚرُو سمجھ؟ یہِ چھُ تنبیہ خٲطرٕ۔ دوٚیِم، "إن"، یُس اتھ "إن" آو یتھ جایہِ آیتہِ منٛز، "إنه"، "إن"، "إن" کیٛاہ چھُ؟ حرفُ توکیٖد۔ اللام، یہِ لام تہِ چھُ حرفُ توکیٖد۔ گوٚو بار بار ییٚلہِ تاکیٖد یی بیان کرنہٕ، یہِ کتھ چیٖزس پٮ۪ٹھ چھِ دلالت کران؟ یہِ چیٖز کوتاہ زیادٕ چھُ عظیٖم اللہ تعالیٰ ہس نزدیٖک۔ پتہٕ وَنان، "وصفه الله القرآن بأنه كريم"، یعنی اللہ تعالیٰ ہن ہسا کوٚر پننہِ قرآنُک وصف بیان، یہِ ہسا چھُ کریٖم، یعنی بُلند پایہِ وول، بُلند مرتبہٕ وول، "أي كثير الخير"، مطلب گوٚو اتھ منٛز چھِ کثرت سان خٲر۔ قرآنِ کریٖمس منٛز کیٛاہ چھُ؟ یعنی قرآنِ کریٖمس اندر ہسا چھِ کثرت سان خٲر، یعنی خیر و برکت سۭتۍ چھِ یہِ بھرپوٗر۔ چھا ٹھیٖک؟ اَمہِ پتہٕ وَنان، "يفتح المدارك"، "يفتح"، مطلب گوٚو، مدارک مطلب گٔے سمجھ بوٗجھ۔ مدارک کیٛاہ گٔے؟ یَتھ أسۍ ادراک تہِ چھِ وَنان۔ مدارک مطلب گٔے سمجھ بوٗجھ۔ مطلب گوٚو، أکِس اِنسانَس ہسا چھِ یِم ادراکٕکۍ یِم زَن چھِنہ آسان دروازٕ، تِم چھِ أمِس خٲطرٕ کھولان۔ سمجھ بوٗجِکۍ یِم دروازٕ چھِنہ آسان، تِم چھِ قرآن أمِس خٲطرٕ کھولان۔ سمجھ چھُو تران؟ مطلب گوٚو، یُس قرآن پرِ حقیٖقی طور، قرآنس پٮ۪ٹھ کرِ تدبر، أمِس سمجھ بوٗجی ہٕنٛدۍ دروازٕ یَلہٕ گژھان، أمِس چھِ عقل وسیع گژھان اور أمِس چھِ واریاہ وسیع تریٖن ذہن گژھان پٲدٕ۔ اَمہِ پتہٕ وَنان، "ويوسع العلوم"، یُتُے یوت نہٕ کینٛہہ، بلکہِ قرآن یُس زَن چھِ، یہِ چھِ أمۍ سٕنٛدِس علمس منٛز وسعت دِوان۔ قرآن چھِ کیٛاہ کران أمِس؟ یعنی یہِ چھِ شیخ ہیثم وَنان، اَتھ کیٛازِ ووٚن رۄبَن کریٖم؟ کریٖم چھُ اَتھ معناہَس اندر کہِ یہِ چھُ کثیر الخیر۔ کریٖم چھُ اَتھ معناہَس اندر یفتح المدارک۔ کریٖم چھُ اَتھ معناہَس اندر یوسع العلوم، یعنی یہِ چھُ أکِس اِنسانَس علومَن اندر وسعت دِوان، أکسٕے علمَس منٛز نہٕ کینٛہہ۔ قرآن چھُ أمِس علوم اسلامیہس اندر وسعت دِوان۔ علوم اسلامیہ یوت نہٕ کینٛہہ، بلکہِ اَمہِ نٮ۪بر تہِ یِم علوم چھِ۔ اَمہِ پتہٕ وَنان، فیہ من المعانی والعلوم العظیمہ، یعنی اَتھ قرآنِ کریٖمس اندر ہسا چھِ عظیٖم تریٖن معنی یِمن الفاظن۔ دوٚیِم چیٖز، والعلوم العظیمہ، بیٚیہِ چھِ اَتھ منٛز واریاہ عظیٖم علوم آمٕتۍ جمع کرنہٕ، ما لا یوجد فی غیرہ، یُس نہٕ تُہۍ باقین کِتابن منٛز لبان چھِو۔ اچھا، تَمہِ پتہٕ وَنان، فہو کریم فی الفاظہ، قرآنِ کریٖم چھُ کریٖم پننٮ۪ن الفاظن منٛز تہِ، و معانیہ، پننٮ۪ن معنن اندر تہِ، و آثارہ، پننٮ۪ن اثراتن اندر تہِ، وغیرہا، اَمہِ ورٲے باقین چیٖزن اندر تہِ۔ چھُس ٹھیٖک؟ اَمہِ پتہٕ وَنان، ان ھذا القرآن یہدی للتی ہی اقوم، بے شک یُس یہِ قرآنِ کریٖم چھُ، یہِ ہسا چھُ کیٛاہ؟ یہِ ہسا چھُ ہدایت دِوان، یہِ ہسا چھُ ہدایت دِوان للتی ہی اقوم۔ کوکُن چھُ ہدایت دِوان؟ تَتھ وَتہِ کُن چھُ أکِس اِنسانَس ہدایت دِوان یُس ساروی کھۄتہٕ زیادٕ قویٖم چھُ آسان، ساروی کھۄتہٕ زیادٕ سیٚز تہٕ درست وَتھ آسان چھِ۔ توکُن چھُ أکِس اِنسانَس یہِ گایِڈ۔ سمجھ چھا تران؟ گوٚو یَتھ جایہِ، یُس یَتھ جایہِ رۄبَن کوٚر بیان اَتھ آیتہِ منٛز، اَتھ منٛز چھِ زٕ چیٖز۔ فرماوان أي، گۄڈٕنیُک چیٖز چھُ یَتھ جایہِ شیخ ہیثم صٲب کران بیان، فرماوان أي للخصلة التي هي أقوم، للخصلة التي هي أقوم، یعنی یہِ ہسا چھُ تَتھ، یعنی صفتس کُن، تَتھ خصلتس کُن أکِس اِنسانس، یعنی گایِڈ کران، رہنمٲیی کران، التي هي أقوم، یُس زن ساروی کھۄتہٕ زیادٕ مضبوٗط چھِ، ساروی کھۄتہٕ زیادٕ سیٚز چھِ، وَتھ چھِ، توکُن چھِ أکِس اِنسانس یہِ گایِڈ کران۔ پتہٕ ونان وأقوم صيغة تفضيل، یُس لفظ اقوم آو قرآنس منٛز استعمال کرنہٕ، یہِ چھِ صیغہ تفضیل، اسم تفضیل، سپرلیٹو ڈگری۔ فكل خلق فاضل فالقرآن يهدي إلى أعلاه۔ دپان ہر کانٛہہ سُہ یُس بُلند تریٖن اخلاق چھُ، ہر کانٛہہ سُہ یُس زن فضیلت وول اخلاق چھُ، قرآنِ کریٖم چھُ أکِس اِنسانس تَمہِ کِس اعلیٰ، تَمہِ کِس بُلندی کُن۔ اکھ گوٚو اخلاق، بیٛاکھ گوٚو اخلٲقی ہُنٛد بُلندی، توکُن چھُ قرآن کران گایِڈ۔ اَمہِ پتہٕ ونان، وكل معاملة حسنة فالقرآن يهدي إلى أحسنها۔ اور ہر کانٛہہ رُت معاملہٕ یُس زن چھُ اِنسانن پانہٕ ؤنۍ أکِس بیٚکِس سۭتۍ، قرآنِ کریٖم چھُ تَمہِ کِس ساروی کھۄتہٕ رٕژ رَژھ کُن اِنسانس گایِڈ کران۔ یہِ چھُ اقومس تھوڑا تفصیٖلی کران بیان۔ اَمہِ پتہٕ ونان، وكل عبادة مستقيمة، اور ہر کانٛہہ مضبوٗط عبادت یُس زن چھِ، درست عبادت چھِ، قرآنِ کریٖم چھُ تَمہِ کِس سیٚزرس کُن، یُس زن ساروی کھۄتہٕ مضبوٗط یا سیٚز عبادت چھِ، توکُن چھُ قرآن کران گایِڈ۔ یعنی قرآن چھُ کیٛاہ؟ یہِ چھُ خٲرُک ذخیٖرٕ۔ اَتھ منٛز چھُ ہر کانٛہہ چیٖز۔ یہِ اِنسان یژھان چھُ لَبُن، سُہ چھُ اَتھ منٛز موٗجوٗد۔ عبادات ٲسۍتن، عقاید ٲسۍتن، معاملات ٲسۍتن، یہِ کینٛژھا ضروٗرت چھُ، سُہ چھُ تَتھ منٛز موٗجوٗد۔ اَمہِ پتہٕ وَنان، دوٚیِم یُس نُقطہٕ چھِ یِم بیان کران، یعنی یُس یہِ رۄبَن ووٚن یَتھ جایہِ کہِ إن هذا القرآن يهدي للتي هي أقوم، فرمان فيه إشارة إلى أن الدين الإسلامي يبدأ بالأهم فالمهم۔ کَتھ چھُو تران سمجھ؟ یعنی اَتھ آیتہِ منٛز چھِ اَسہِ نَنان، یُس یہِ آیت اقوم پٮ۪ٹھ آیہِ نا سٹارٹ کرنہٕ، یعنی اقوم، قرآن ہسا چھُ ساروی کھۄتہٕ اَسہِ کوکُن کران گایِڈ؟ اقومس تام چھِ اَسہِ گایِڈ کران، مگر سٹارٹِنٛگ کَتہِ پٮ۪ٹھ گژھِ؟ سٹارٹِنٛگ گژھِ اہم پٮ۪ٹھ اور واتناوِ کوٚتَن یہِ اَسہِ؟ مُہِمَس تام۔ چھِ حظ ٹھیٖک؟ دَپان اَتھ منٛز چھِ اِشارٕ یہِ کہِ دیٖنی اِسلامَس منٛز یُس تہِ اَمر چھِ، سُہ چھِ سٹارٹ گژھان کَتہِ پٮ۪ٹھ؟ اہم تریٖن چیٖز پٮ۪ٹھ کوکُن واتناوان پَتہٕ؟ مُہِمَس تام۔ یِتھَے کٔنۍ والأصلح، ساروی کھۄتہٕ زیادٕ درست چیٖز یُس زَن آسہِ، تَتہِ پٮ۪ٹھ چھُ سٹارٹ گژھان فالصالح، یہِ چھِ صالحَس تام واتناوان۔ پَتہٕ وَنان ويدفع الأسوأ بالسيء۔ اور یُس زَن بُرٕ چیٖز آسان چھِ، تَتھ چھُ قرآنِ کریٖم کران، ہاں، تَتھ چھُ قرآنِ کریٖم کیٛاہ کران؟ تدارُک۔ یُس بدتریٖن چیٖز آسان چھِ، تَتھ چھُ سُہ اللہ تعالیٰ بیٚکہِ چیٖز ذٔریعہٕ کیٛاہ کران؟ بیٚکہِ چیٖز ذٔریعہٕ چھُ اللہ تعالیٰ کیٛاہ کران تَتھ؟ تدارُک، یعنی دوٗر کران، یِتھ کٔنۍ قرآنَس منٛز أسۍ وٕچھان چھِ۔ بہرحال، یہِ چھُ اَسہِ اقوم کِس معناہَس اندر یَتھ جایہِ تھوڑا یِم تفصیٖل کران بیان۔ اَمہِ پَتہٕ وَنان، وصف الله القرآن بشدة التأثير به۔ دَپان قرآنِ کریٖمُک وصف آو بیٛاکھ یہِ تہِ بیان کرنہٕ کہِ اَتھ منٛز ہسا چھِ، یعنی کثرت سان، شدت سان ہسا چھِ اَتھ اندر کیٛاہ آمٕژ بیان کرنہٕ؟ تٲثیٖر۔ یعنی اَمِچ تٲثیٖر ہسا چھِ، اَمِچ تٲثیٖر چھَنہٕ معموٗلی، اَمیُک اِنفلَنس چھَنہٕ معموٗلی۔ جیسے رۄبَن فرمو، لو أنزلنا هذا القرآن على جبل، اگر ہسا اللہ تعالیٰ ہن یہِ قرآن آسہِ ہے جبلس پٮ۪ٹھ نٲزِل کوٚرمُت، فرماو جبل کیٛاہ چھُ؟ جبل ہسا چھِ، جبلس متعلق چھِ یِم بیان کران، یعنی أصم صلب شديد، أصم، یعنی جبل کتھ چھِ ونان؟ یعنی پہاڑُک، پہاڑ یا جبل چھِ أسۍ تتھ پہاڑس ونان یُس زن ساروی کھۄتہٕ کیٛاہ آسہِ؟ سخت تریٖن تہٕ مضبوٗط آسہِ۔ سخت تریٖن یُس مضبوٗط آسہِ، تتھ خٲطرٕ چھِ لفظ جبل گژھان استعمال۔ حالانکہ جبل پننہِ اعتبار کوتاہ مضبوٗط؟ ہاں؟ نہ حظ، چھُٹی کتھ کرو، اسہِ چھِ نزدیٖکٕے زیادٕ۔ وٕچھو نا گۄڈٕ کیٛاہ باسہِ بہتر۔ تہٕ آ، صُبحس چھِ 10 محرم۔ تہٕ یوکُن تھٲیِو تُہۍ فی الحال دیان۔ دَپان قرآنِ کریٖمَس مُتعلق یَتھ جایہِ رۄبَن کیٛاہ کوٚر بیان؟ یعنی یہِ چھِ تٲثیٖرَس مُتعلق یِم بیان کران، اَمیُک اثر کوتاہ چھُ آسان۔ دَپان چھِ رۄبَن ہسا فرمو کہِ اگر یہِ قرآن آسہِ ہے جبلَس پٮ۪ٹھ نٲزِل کوٚرمُت، رۄبَن کَمِچ مِثال دِژ؟ لۄکٹہِ چیٖزٕچ مِثال۔ جبل چھُ ساروی کھۄتہٕ مضبوٗط تریٖن یِوان ماننہٕ۔ وٕچھِو، اَکھ وٕچھِو تُہۍ، یوٗتاہ ہیٚرِ کَنہِ چھُنہ پہاڑ آسان، اَمہِ کھۄتہٕ حد گُن زیادٕ چھُ یہِ بۄن آسان۔ یعنی میخ بٔنِتھ، میخ بٔنِتھ۔ اگر یہِ پٮ۪ٹھٕ نِمون یوٗتاہ ہنا، بۄن آسہِ یوٗتاہ ہنا۔ کوٗتاہ مضبوٗط تریٖن چیٖز چھُ۔ رۄب وَنان، اگر اَتھ پٮ۪ٹھ بہٕ نٲزِل کَران، تیٚلہِ کیٛاہ گژھِ؟ یعنی قرآنُک تٲثیٖر کوٗتاہ چھُ؟ لرأیتہ خاشعا، ژٕ وٕچھہَکھ اَتھ پہاڑَس، ذلیٖل گژھِ ہے یہِ۔ ذلیٖل کیٛاہ گوٚو؟ یہ جھکے، یہ جھکے، یعنی ذلیٖل معنی گوٚو جھکنا، یعنی یہ جھکے۔ متصدعا، جھکنا ہی یوت نہٕ کینٛہہ، اَتھ گژھِ متصدعا۔ متصدعا کیٛاہ گوٚو؟ متصدعا مطلب کیٛاہ گوٚو؟ فرموا متفتنا، متفتنا لینا، یعنی یہِ ہسا گژھِ، ہا؟ متفتتا لینا، یعنی یہِ گژھِ گۄڈٕ نرم۔ کیٛاہ گژھِ؟ ییٚلہِ یہِ قرآن پیٚیہِ نا، اَتھ پٮ۪ٹھ گژھِ نٲزِل، اَکھ گژھِ یہِ نرم، بیٚیہِ گژھِ پَتہٕ یہِ ریزہ ریزہ۔ اَکھ گژھِ یہِ نرم، بیٚیہِ گژھِ یہِ ریزہ ریزہ۔ اَمہِ پَتہٕ وَنان خشیت اللہ۔ کَمہِ سۭتۍ؟ رۄب سٕنٛدِ خشیت سۭتۍ۔ گوٚو، اَتہِ چھِ نَنان رۄب سٕنٛز خشیت کوٗتاہ خطرناک مسلہٕ چھِ۔ الخشیت خوف مقرون بالعلم۔ اور اگر أسۍ وۄنۍ خشیتٕچ کَتھ کَرو، خشیت، حقیٖقی خشیت کیٛاہ گٔے؟ یُس خشیت خوفَس پٮ۪ٹھ مبنی، یہِ چھُ سُہ خوف آسان یُس علمَس تہٕ معرفتَس پٮ۪ٹھ مبنی آسہِ۔ مطلب گوٚو، خشیت ییٚلہِ تیٚلہِ ٹرم استعمال کرنہٕ، ییٚلہِ شخصس منٛز علم آسہِ، معرفت آسہِ۔ گوٚو، علمہِ وٲلۍ سٕے یی خوف، علمہِ وٲلۍ سٕے آسہِ خشیت، حقیٖقی خشیت آسہِ تٔمۍ سٕے۔ اَمہِ پتہٕ وَنان، وتلک الامثال نضربها للناس، یِم ہسا چھِ کینٛہہ مثال، یِم أسۍ لوٗکن خٲطرٕ بیان کران چھِ۔ کَمہِ خٲطرٕ؟ لعلهم یتفکرون، تاکہِ تِم کرن غور و فکر، یعنی ای لأجل یتفکروا۔ اَمہِ غرضہٕ خٲطرٕ کٔر اَسہِ یہِ قرآنٕچ یہِ مثال بیان، اگر یہِ پہاڑس پٮ۪ٹھ آسہِ ہے نٲزِل کوٚرمُت، تاکہِ یِم کرن غور و فکر کہِ قرآن کوتاہ وزنی چیٖز چھُ، قرآن کوتاہ تٲثیٖر وول چیٖز چھُ۔ ٹھیٖک چھا؟ تَمہِ پتہٕ وَنان ہنا قاعدتان مہمتان، یعنی یَتھ جایہِ ہسا چھِ اَسہِ نَنان کہِ اَسہِ ہسا چھِ زٕ عظیٖم قٲیدٕ یَتھ جایہِ اخذ گژھان، زٕ عظیٖم قٲیدٕ۔ گۄڈٕنیُک قٲیدٕ چھُ قاعدہ اصولیہ۔ اَتھ آیتہِ منٛز چھِ اَسہِ زٕ قٲیدٕ نیران۔ اَکھ قٲیدٕ چھُ اصوٗلی قٲیدٕ، بیٛاکھ قٲیدٕ چھُ عقدی قٲیدٕ۔ اصوٗلی قٲیدٕ کیٛاہ چھُ؟ فرماو، کل مثل فی القرآن فہو اثبات للقیاس۔ قرآنِ کریٖمس اندر یُس تہِ مثال بیان چھِ آمٕژ کرنہٕ، یہِ چھِ اثبات کران قیاسس۔ کتھ توٚرُو سمجھ؟ یہِ چھُ اصوٗلی علماء یتھ جایہِ یہِ نُقطہٕ اکھ اخذ کران کہِ قیاس کیٛاہ چھُ حجت۔ شاباش۔ رۄبن کوٚر نا پانہٕ قیاس؟ کتھ سۭتۍ کوٚرُن قیاس؟ پہاڑس سۭتۍ۔ پہاڑس سۭتۍ کوٚرُن قیاس۔ گوٚو رۄب چھُ پانہٕ تہِ قیاس کران۔ نبی صلی اللہ علیہ وسلم تِمو تہِ کوٚر قیاس پننٮ۪ن احادیثن اندر۔ گوٚو توے چھُ قیاس اکھ شرعی اکھ دلیٖل اکھ۔ چھا ٹھیٖک؟ پتہٕ ونان، لأن المقصود انتقال الذہن من ہذا لہذا۔ قیاسس منٛز تہِ چھُنہ تی۔ قیاسس منٛز مثال کے طور پر اَسہِ یُس قیاسٕچ ڈیفینیشن، شاید مےٚ آسہِ توتہِ تَمیُک تھوڑا تعارُف دیُتمُت، سُہ گوٚو یہِ کہِ یُس منطوق بِہی چھِ، منطوق بِہی، جس کے بارے میں شریعت نے کلام کیے ہیں، شراب منطوق بِہی، تَتھ یی برابری کرنہٕ مسکوت عنہ سۭتۍ، جس کے بارے میں شریعت خاموش ہے، جیسے چرس، اَتھ یی پانہٕ ؤنۍ برابری کرنہٕ۔ ییٚلہِ یِمن ہٕنٛز علت آسہِ سیم تہٕ حُکُم تہِ لگہِ۔ وٕچھِو، یہِ کیٛاہ وَنان، قیاس کیٛاہ گوٚو؟ فرمان، لأن المقصود انتقال الذہن من ہذا لہذا۔ یعنی یہِ قیاس چھُ اَمہِ غرضہٕ یِوان کرنہٕ تاکہِ نفرٕ سُنٛد ذہن یی اَکہِ چیٖزٕ پٮ۪ٹھ بیٚکِس چیٖزس کُن پھیرنہٕ۔ اَکہِ چیٖزٕ پٮ۪ٹھ یی کوکُن پھیرنہٕ؟ مثال کے طور پر چرس، اوکُن اوس نہٕ سون ذہن، اَسہِ اوس فی الحال شرابس کُن، قرآنن اوس بیان کوٚرمُت شراب۔ ییٚلہِ قیاس آو کرنہٕ، اَسہِ یہِ ذہن آو منتقل کرنہٕ کوکُن وۄنۍ؟ توٚرُو سمجھ؟ اَتھ چھِ وَنان قیاس۔ گوٚو یہِ چھِ دلیٖل اصوٗلی علماءن نزدیٖک یہِ آیہِ مبارکہ کہِ یہِ ہسا چھِ بٔڑ دلیٖل کَمِچ؟ کہِ یُس تہِ مثال، یِہوٚے یوت نہٕ کہِ یُس تہِ مثال قرآنِ کریٖمس منٛز بیان چھِ آمٕژ کرنہٕ، سُہ ہسا چھِ اثبات کَمِچ کران؟ قیاسٕچ۔ گۄڈٕنیُک نُقطہٕ۔ دوٚیِم چھِ قاعدہ عقدیہ، عقدی قٲیدٕ، یعنی عقیٖدُک قٲیدٕ نیران۔ سُہ گوٚو فی الآیہ دلالۃ ان الجبال لہم فہم و ادراک۔ اللہ اکبر۔ یہِ آیت چھِ اَتھ چیٖزس پٮ۪ٹھ دلالت کران کہِ یُس یہِ جبال چھُنہ جبال، یہِ تہِ ہسا چھُ فہم تھاوان، أمِس تہِ ہسا چھُ ادراک۔ کَتھ چھُ تران سمجھ؟ چھِنہ وَنان اگر حظ یہِ اَتھ پٮ۪ٹھ گژھِ ہے نٲزِل، ژٕ حظ وٕچھہَکھ، یعنی سُہ کَرے، تٔمِس اوس، یعنی اَمیُک، تٔمِس اوس نہ فہم، گوٚو پہاڑس چھُ ادراک، تٔمِس چھُ یوٗت ادراک کہِ سُہ ییٚلہِ وٕچھے قرآن گوٚو مےٚ پٮ۪ٹھ، سُہ ہیٚکہِ نہٕ یہِ برداشت کٔرِتھ۔ اَمہِ کہِ خوف کہِ وجہ سۭتۍ ہیٚکہِ نہٕ سُہ یہِ برداشت کٔرِتھ۔ پتہٕ وَنان قال، جیسے کہ رب، نبی صلی اللہ علیہ وسلم فرمو، احد جبل، احد چھُ اکھ پہاڑ اکھ، یحبنا و نحبہ، أسۍ چھِ أمِس سۭتۍ محبت کران، یہِ چھِ اَسہِ سۭتۍ محبت کران۔ گوٚو أمِس چھُ ادراک۔ ییٚلہِ ادراک چھُس، تیٚلے چھُ اَسہِ سۭتۍ محبت کران۔ اگر نہٕ ادراک آسہِ اَسہِ کِہیٖنۍ، یہِ کِتھ کٔنۍ کرِ اَسہِ سۭتۍ محبت؟ آ، دوٚپنَس، ژھۄپہٕ کر، ژےٚ پٮ۪ٹھ چھِ اکھ نبی، صدیق تہٕ بیٚیہِ زٕ شہیٖد۔ آ، صحیح۔ وۄنۍ یہِ درٛاو اَسہِ اَمہِ آیتہِ منٛز بیٛاکھ قٲیدٕ۔ بیٛاکھ قٲیدٕ چھُ قاعدہ اخرى مہمہ۔ بیٛاکھ قٲیدٕ چھُ اَسہِ اہم تریٖن قٲیدٕ نیران۔ سُہ گوٚو، كل مثل في القرآن، یعنی ہر کانٛہہ مثال یُس قرآنِ کریٖمس اندر چھِ، كل مثل في القرآن، ہر کانٛہہ مثال یُس قرآنِ کریٖم چھِ، يمكن الوصول إلى معناه، یعنی ممکن ہسا چھِ کہِ یُس یہِ مثال چھِ، یہِ واتنایہِ اَسہِ اَمہِ کِس معناہس تام۔ ممکن چھِ یہِ مثال ہسا واتنایہِ اَسہِ اَمہِ کِس، إلا مثلا سيق للتنفير، سوائے تَمہِ مثال نِش یُس زن نفرت کے لیے آسہِ آمٕژ بیان کرنہٕ۔ سوائے سُہ مثال یُس نفرت خٲطرٕ آسہِ آمٕژ بیان کرنہٕ، سُہ یی نہٕ اَتھ اندر۔ چھُ کتھ تران سمجھ؟ فی الحال کوٚر أمۍ عموٗمی طور یہِ چیٖز بیان کہِ قرآنِ کریٖمس اندر یُس تہِ مثال چھِ، ممکن چھِ یہِ مثال واتنایہِ اَسہِ کَمہِ کِس، کوٚت تام واتنایہِ؟ اَمہِ کِس معناہس تام۔ مگر اَمہِ نِش چھِ مستثنا سُہ مثال یَتھ منٛز کیٛاہ چھِ آمٕژ بیان کرنہٕ؟ تنفیٖر۔ یَتھ منٛز تنفیٖر چھِ آمٕژ بیان کرنہٕ۔ جیسے اللہ تعالیٰ چھُ قرآنِ کریٖمس اندر ونان، فرماوان کہِ طلعها كأنه رؤوس الشياطين، یعنی اَمِکۍ یِم زن چھِنہ یہِ، اَمِکۍ یِم ہیڈ چھِ، تِم ہسا چھِ شیاطیٖنن ہٕنٛدۍ کلٕکۍ پٲٹھۍ۔ یہِ کیٛاہ چھُ مُراد؟ یہِ ترِ نہٕ اَسہِ یِتھ کٔنۍ سمجھ کینٛہہ، بلکہِ اَسہِ چھُ اَمیُک سیاق زانُن ضروٗری۔ قرآنِ کریٖمس اندر چھِ اکھ، یہِ چھِ اکھ طویٖل ڈسکشن اکھ أکِس آیہِ مُبارکس منٛز، سورہ صافات چھِ۔ اللہ تعالیٰ ونان، أذلك خير نزلا أم شجرة الزقوم۔ گۄڈٕ چھُ اللہ تعالیٰ جنتین ہُنٛد تذکرٕ کران، پتہٕ چھُکھ ونان، کیٛاہ یہِ چھا بہتر یہِ جنت کِنہٕ شجرة الزقوم، یُس زن یہِ زقوٗمُک یعنی کُل چھِ، کِنہٕ یہِ چھُ تۄہہِ خٲطرٕ یعنی بہتر؟ زقوٗم کتھ کُلِس چھِ ونان؟ دپان یہِ چھُ اکھ بدبوٗدار اکھ کُل اکھ۔ ہاں؟ آ، تہٕ یہِ چھُ جہنمس منٛز یہِ کُل۔ یہِ کُل کتہِ چھُ؟ جہنمس اندر۔ اور امیُک پھل کھٮ۪ن پگاہ جہنمی۔ امیُک پھل کھٮ۪ن پگاہ۔ رۄب ونان، یہِ جنت چھا بہتر کِنہٕ یہِ چھِ بہتر؟ امہِ پتہٕ ونان اللہ تعالیٰ، إنا جعلناها فتنة للظالمين۔ یہِ کُل ہسا چھُ اَسہِ ظٲلمن خٲطرٕ بنومُت سخت تریٖن آزمٲیش، یِم جہنمس منٛز پگاہ گژھن۔ امہِ پتہٕ ونان، إنها شجرة تخرج من أصل الجحيم۔ یہِ چھُ سُہ کُل یُس جہنم کِس جڑس تل اُگان چھُ، ژٔکِس تل اُگان چھُ۔ امہِ پتہٕ ونان اللہ تعالیٰ، فإنهم لآكلون منها، یِم جہنمی آسن، تِم ہسا کھٮ۪ن امہِ منٛز امیُک پھل۔ پتہٕ ونان، فمالئون منها البطون، مگر ییٚمہِ سۭتۍ أہنٛدۍ یٔڈ یِن، ییٚمہِ سۭتۍ أہنٛز یٔڈ یی بٔرِتھ۔ امہِ پتہٕ ونان اللہ تعالیٰ یہِ آیہِ مُبارکہ۔ کیٛاہ ونان؟ یعنی اتھ کُلِس متعلق رۄب ونان۔ اتھ کُلِس متعلق رۄب ونان، دپان اَمِکۍ یِم زن چھِنہ یِم گوشے، یِم ہسا چھِ شیاطیٖنن ہٕنٛدٮ۪ن کلن پٲٹھۍ۔ شیاطیٖنن ہٕنٛدۍ یِم زن ہینٛگ چھِنہ، تِتھے کٔنۍ ہسا چھِ اَمِکۍ یِم اَمہِ کُلِکۍ یِم گوشے یِم زن کھٔتمٕتۍ چھِ اتھ۔ چھا ٹھیٖک؟ گوٚو یہِ مثال کَمہِ خٲطرٕ آیہِ بیان کرنہٕ؟ وٕچھِو کیٛاہ چھُ وَنان، فرماو، رؤوس الشیطان غیر معلومة الہیئة۔ شیاطیٖنن ہٕنٛدۍ کل چھِی نہٕ پَے اَسہِ تِم کِتھۍ چھِ، تِم ما چھِ معروٗف؟ رۄبَن کیٛازِ دِژ مثال اَتھ جایہِ تیٚلہِ؟ کَتھ سَمجھزیو، ہیٚرِ کَنۍ ووٚن أمۍ، كل مثل في القرآن يمكن الوصول إلى معناه۔ ہر کانٛہہ مثال یُس قرآنِ کریٖمَس منٛز بیان چھِ یِوان کرنہٕ، یہِ چھُ مُمکِن کہِ یہِ واتنایہِ اَسہِ تَمہِ کِس حقیٖقی معناہَس تام۔ مگر یُس تنفیٖرٕچ مثال چھِنہ بیان یِوان کرنہٕ، یہِ چھُنہٕ ضروٗری یہِ واتنٲیِتھ ژےٚ تَمہِ کِس حقیٖقی معناہَس تام۔ مطلب گوٚو، اَسہِ چھَنہٕ پَیی شیطانَن ہٕنٛدۍ کَل کِتھ چھِ، مگر رۄبَن دِژ یِژھ مثال۔ گوٚو، اَتہِ جایہِ کیٛاہ چھُ مُراد تیٚلہِ؟ شیطانَن ہٕنٛدٮ۪ن کَلَن ہٕنٛز مثال بیان کٔرِتھ کیٛازِ کوٚر اللہ تعالیٰ ہَن یہِ چیٖز بیان اَتھ جایہِ؟ کَمہِ غرضہٕ کٔر اللہ تعالیٰ ہَن یہِ یَتھ جایہِ بیان؟ یہِ چھُنہٕ مُراد اَتھ جایہِ کہِ، یعنی اَمیُک مطلب گوٚو نہٕ یہِ کہِ تُہۍ گٔژھِو اَتھ تشبیٖہ دِنۍ ہُمَن سۭتۍ۔ اَصلی چھُ مُراد کہِ، یعنی یہِ چھُ اَتھ جایہِ تنفیٖر خٲطرٕ، اَتھ جایہِ یہِ چھُ کھوژناونہٕ خٲطرٕ اللہ تعالیٰ ہَن ووٚنمُت کہِ یِم چھِ شیطانَن ہٕنٛدۍ کَلَن ہٕنٛدۍ پٲٹھۍ، کھوژناونہٕ خٲطرٕ، تنبیٖہ خٲطرٕ۔ اور یِتھَے کٔنۍ چھُ قرآنَس منٛز واریاہَن جایَن یہِ چیٖز دۄہراونہٕ آمُت۔ تَمہِ پَتہٕ چھِ أسۍ وٕچھان، وصف الله القرآن بأنه يزيد المؤمنين إيمانا ويزيد الكافرين رجسا۔ دَپان قرآنِ کریٖمَس آو بیٛاکھ وصف بیان کرنہٕ شیخ، یُس محمد صالح عثیمین أنۍ نا یہِ آیہِ مُبارکہ تہِ، کہِ قرآنِ کریٖمُک بیٛاکھ وصف آو یہِ بیان کرنہٕ کہِ یہِ ہسا چھُ مومنیٖنَن ایٖمانَس منٛز اضافہ کران اور کٲفرَن چھُ یہِ رجسَس منٛز اضافہ کران۔ رجس؟ آ۔ تِم کٔنڈی آسان۔ مےٚ آے سمجھ وٕنکیٚنس کیٛاہ چھِ۔ اکثر چھِنہ وٕنکیٚنس یُس پانہٕ تھوٚومُت سُہ سٹایل ٲسۍ تھاوان تِتھی۔ آ۔ یَتھ أسۍ وَنان سپایکی۔ آ۔ صحیح۔ صحیح۔ برابر، آ، تی چھُ۔ اچھا، وۄنۍ چھُ اَسہِ یَتھ جایہِ وَنان اللہ تعالیٰ کیٛاہ چھُ وَنان؟ ہاں؟ اللہ تعالیٰ ہن ہسا کوٚر پننہِ قرآنِ کریٖمُک یُس وصف کوٚر نا بیان یَتھ جایہِ کہِ یہِ ہسا چھُ مومِنیٖنن ایٖمانس منٛز اضافہ کران، کٲفرن چھُ یہِ پننِس یَتھ ایٖمانس، کٲفرن چھُ یہِ رجسس منٛز اضافہ کران، گندگی منٛز۔ اللہ تعالیٰ وَنان، "وَإِذَا مَا أُنزِلَتْ سُورَةٌ مِّن"، دَپان ییٚلہِ تہِ کانٛہہ قرآنِ کریٖمُک سوٗرت اوس نا نٲزِل گژھان، "وَمَا أُنزِلَ"، تہٕ کانٛہہ تہِ سوٗرت اوس نہٕ نٲزِل گژھان، "فَمِنْهُمْ"، یِمو منٛز ہسا ٲسۍ، مطلب کیٛاہ گوٚو، "أَيْ مِنَ الْمُنَافِقِينَ"، یِم ٲسۍ وَنان، "مَن يَقُولُ أَيُّكُمْ زَادَتْهُ هَٰذِهِ إِيمَانًا"، اے تۄہہِ منٛز کُس شخص چھُ ییٚمِس زَن ییٚمہِ آیتہِ سۭتۍ ایٖمانَس منٛز گٔے زیادتی؟ پَتہٕ وَنان "اسْتِفْهَامٌ لِلتَّحَدِّي"، یُس یہِ استفہام کوٚر نا یَتھ جایہِ سوالیہ اندازَس منٛز رۄبَن بیان، یہِ چھُ تحدی خٲطرٕ۔ تحدی گوٚو چیلنج۔ تحدی کیٛاہ گوٚو؟ یعنی یہِ چھُ چیلنج کہِ اعتبار یَتھ جایہِ اللہ تعالیٰ ہَن یَتھ جایہِ یہِ سوال کوٚرمُت۔ مطلب گوٚو، رۄب چھُ وَنان یِمَن کہِ چھا تۄہہِ منٛز کانٛہہ ییٚمِس نفرَس اَمہِ آیتہِ سۭتۍ ایٖمانَس منٛز کیٛاہ گوٚو؟ ہُرٮ۪ر۔ پَتہٕ وَنان، "إِمَّا لِكَوْنِهِمْ لَمْ يَنْتَفِعُوا بِهَٰذِهِ الْآيَاتِ"۔ دَپان ییٚلہِ أسۍ وٕچھان چھِ یِہُنٛد معاملہٕ، أسۍ چھِ وٕچھان کہِ یِمَن ووت نہٕ یِمو آیتو سۭتۍ کٕہٕنۍ تہِ فٲیدٕ۔ "أَوْ لِأَنَّهُمْ يُكَابِرُونَ"، کیٛازِکہِ یِم ٲسۍ تکبر کَرَن وٲلۍ۔ پَتہٕ وَنان، "فَانْتَقَسَمَ النَّاسُ مَعَ الْقُرْآنِ قِسْمَيْنِ"۔ اَتہِ چھِ نَنان قرآنِ کریٖمَن یُس وۄنۍ تقسیٖم کَرنہٕ لوٗکَن ہٕنٛز، سُہ گٔے دۄیہِ قٕسمٕچ اَتھ آیتہِ منٛز۔ گۄڈٕنِچ تقسیٖم چھِ "فَأَمَّا الَّذِينَ آمَنُوا"، دوٚیِم قٕسم چھِ "وَأَمَّا الَّذِينَ فِي قُلُوبِهِمْ مَرَضٌ"۔ توٚرُو سمجھ؟ یعنی تِم اشخاص یِمو ایٖمان اوٚن، تِم اشخاص یِہنٛدٮ۪ن دِلن منٛز بٮ۪مٲرۍ چھِ۔ گۄڈٕنیتھ نِمو أسۍ تِم یِم زن ایٖمان وٲلۍ چھِ، تِمن مُتعلق کیٛاہ بیان کرنہٕ؟ "فَزَادَتْهُمْ إِيمَانًا"۔ تِمن کیٛاہ چھُ؟ تِمن چھُ قرآن ذٔریعہٕ ایٖمانس منٛز اضافہٕ گژھان۔ فرماو، "وَزِيَادَةُ إِيمَانِهِمْ بِأَنَّهُمْ سُورَةٌ إِذَا نَزَلَتْ بِخَيْرٍ صَدَّقُوهُ"۔ دَپان، أہنٛدِ ایٖمانس منٛز یُس اضٲفتی ہُنٛد معاملہٕ اوس کہِ کانٛہہ سوٗرت ییٚلہِ نٲزِل ٲس نا گژھان، یِمن اوس اَمہِ ذٔریعہٕ کیٛاہ؟ یِمن اوس ایٖمانس منٛز اضافہٕ گژھان، "بِخَيْرٍ صَدَّقُوهُ"، یِم ٲسۍ خٲر سان اَمِچ تصدیٖق گژھان۔ یعنی یُس خٲرس پٮ۪ٹھ کانٛہہ آیہِ مُبارکہ نٲزِل ٲس گژھان، یِم ٲسۍ اَمِچ تصدیٖق کران۔ "وَإِذَا نُزِّلَتْ بِأَمْرٍ أَوْ نَهْيٍ امْتَثَلُوهُ"۔ ییٚلہِ وۄنۍ کانٛہہ تیُتھ معاملہٕ اوس نٲزِل گژھان، رۄب وَنے، ہے، یہِ کٲم کٔرِو سا، یہِ کٲم مہٕ کٔرِو، مومِن کیٛاہ ٲسۍ کران؟ "امْتَثَلُوهُ"، یِم ٲسۍ تَمِچ پیروی کران۔ گوٚو، یُس پیروی کرِ، تٔمِسٕے بڑِ ایٖمان۔ چھا ٹھیٖک؟ اَمہِ پتہٕ وَنان، "وَهُمْ يَسْتَبْشِرُونَ"۔ یِمن ہُنٛد وصف کوٚر رۄبن بیان ٲخرس پٮ۪ٹھ، یِم چھِ خوش، یعنی یِم چھِ خوش نصیٖب۔ یِم کیٛاہ چھِ؟ یِم اشخاص ہسا چھِ خوش نصیٖب۔ یا یِمن خٲطرٕ ہسا چھِ خوشخبری۔ فرمو، "أَيْ يُبَشِّرُ بَعْضُهُمْ بَعْضًا بِمَا نَزَلَ"۔ مطلب گوٚو، یِمو منٛز ہسا ٲسۍ بعض بعضن دِوان خوشخبری۔ یِمو منٛز ہسا ٲسۍ بعض صحابی بعض صحابین دِوان خوشخبری۔ "بِمَا نَزَلَ"، یہِ کینٛژھا نٲزِل اوس آسان گوٚمُت۔ پتہٕ وَنان، "وَبِحُكْمِهِ"، یا یہِ کینٛژھا تَمیُک حُکُم اوس آسان بیان آمُت کرنہٕ۔ پتہٕ وَنان، "فَكُلَّمَا نَزَلَتْ آيَةٌ، فَكُلَّمَا نَزَلَتْ آيَةٌ دَلَّتْ أَنَّ اللَّهَ أَرَادَ بِالْأُمَّةِ خَيْرًا"۔ دَپان، ہر کانٛہہ سۄ آیت یُس اللہ تعالیٰ ہن نٲزِل کٔر، تَمہِ ذٔریعہٕ اوس اللہ تعالیٰ یژھان اُمتس سۭتۍ رٕژر۔ اَمہِ پتہٕ وَنان، "وَأَمَّا الَّذِينَ فِي قُلُوبِهِمْ مَرَضٌ"، روٗدۍ تِم اشخاص یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھِ؟ بٮ۪مٲرۍ چھِ۔ یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھِ؟ بٮ۪مٲرۍ چھِ۔ تِمن مُتعلق کیٛاہ بیان پرنہٕ؟ فرماوان، "فَزَادَتْهُمْ رِجْسًا إِلَىٰ رِجْسِهِمْ"۔ رۄبن فرمو، اللہ تعالیٰ چھُ اضافہٕ کران تِمن گندگی بیٚکِس گندگی، یعنی تِمن چھِ گندگی منٛز اضافہٕ گژھان۔ پتہٕ وَنان اللہ تعالیٰ، یہِ شیخ ہیثم کہِ، "وَالرِّجْسُ هُنَا مَعْنَوِيٌّ"۔ یُس یہِ رِجِس آو نا یَتھ جایہِ بیان کرنہٕ، یہِ چھِ معنوی گندگی، یہِ چھِ معنوی گندگی۔ "لِمَجِيئِهِ لِلتَّوْكِيدِ"، یہِ چھِ اَمہِ خٲطرٕ آمُت، یعنی توکیٖد خٲطرٕ۔ "زَادَهُمُ اللَّهُ رِجْسًا لِأَنَّهُمْ كَذَّبُوا"۔ اللہ تعالیٰ ہن کٔر یِمن یہِ معنوی گندگی منٛز اضافہٕ، وجہ اوس یہِ کہِ یِمو جُٹلو خبر، اللہ تعالیٰ سٕنٛز خبر، "وَخَالَفُوا الطَّلَبَ"، اور یُس رۄب یِمن نِش یژھان اوس، یہِ کٲم کٔرِو، یہِ کٲم مہٕ کٔرِو کینٛہہ، تَتھ کٔر یِمو مُخالفت۔ ٹھیٖک؟ اَمہِ پتہٕ وَنان، "وَمَاتُوا وَهُمْ كَافِرُونَ"۔ اللہ تعالیٰ ہن کوٚر یِہُنٛد وصف بیان یِمن مُتعلق۔ فرمو رۄبن کہِ یِم ہسا گُزریاے، مگر اَتھ حالتس منٛز یِم گُزریاے کٲفِر۔ فرمو، "اسْتَمَرُّوا عَلَى الرِّجْسِ إِلَى الْمَوْتِ"، یعنی یہِ گندگی روٗز یِمن برقرار مرنہٕ کِس دمس تام، یِمن ہُنٛد موت تہِ آو پتہٕ أتھی گندگی پٮ۪ٹھ۔ اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن۔ گوٚو، اَتہِ چھِ نَنان اہلِ ایٖمانن مُتعلق کیٛاہ کوٚر رۄبن وصف بیان، تہٕ یِم رِجِس چھِ تِمن مُتعلق کیٛاہ کوٚر رۄبن بیان۔ گوٚو، یِم اہلِ رِجِس چھِنہ آسان، یِمن معنوی گندگی آسان چھِ، یِمن چھِنہٕ سہل سہل گایڈنس گژھان۔ یِمن چھِ گاڑِ اتھ گندگی منٛز اضافہٕ گژھان اور حتیٰ کہ اُہُنٛد وفات تہِ چھِ أتھی گندگی پٮ۪ٹھ گژھان۔ ٲخری نُقطہٕ کرو بیان، فرمان فیہ تحذیر۔ یُس یہِ ٲخری نُقطہٕ چھُنہ، وماتوا وهم کفار، دَپان فیہ تحذیر عظیم، اتھ اندر ہسا چھُ عظیٖم کھوژناونہٕ آمُت کہ لمن رد الشرع، یُس شریعتس رد کرِ، یُس شریعت کِس کُنہِ معاملس منٛز رد کرِ، اول مرۃ، یعنی یُس گۄڈٕنِکۍ پھِرِ شریعت کِس کُنہِ حُکمس کرِ نا رد، یہِ چھُ تٔمِس آمُت زبردست اتھ منٛز کھوژناونہٕ، یعنی انہ خطر علیہ، یعنی سُہ چھُ أکِس عظیٖم خطرس پٮ۪ٹھ، ان یستمر معہ، اگر سُہ أتھی پٮ۪ٹھ روٗد برقرار، هذا الرد، أتھی ردس پٮ۪ٹھ، حتی یموت علی الکفر، سُہ مَرِ تیٚلہِ کُفرس پٮ۪ٹھ۔ پتہٕ چھُ تران سمجھ؟ عیاذا باللہ، اللہ تعالیٰ رٔچھِنۍ اَسہِ۔ آیندہ پکو أسۍ برونٛہہ کُن، انشاءاللہ مرض وغیرہ کیٛاہ چھِ برونٛہہ کُن، یی اَسہِ یِنہٕ وٲلِس درسس اندر۔ سبحانک اللہم و بحمدک۔ 2-3 منٹ بیٚہمو ہُتھ جایہِ تہٕ پتہٕ آز کرو یُتُے أسۍ۔